باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ جماعت چھِ ٲٹھمہِ ہٕنٛز، موضوع چھُ نستہٕ پھُپھٕچ۔ نستہٕ پھُپھٕچ۔ پھُپھٕچ چھِ اکھ لُکہٕ کتھ۔ یِم ٲسۍ بارٕنۍ جورا۔ أکِس اوس ناو حبہٕ تہٕ بیٚیِس نبہٕ۔ نبہٕ اوس سیٚدٕ ہوٚل تہٕ کٲفل۔ سُہ اوس عجیب مٮ۪نٛگہِ ٹوٗپۍ تھاوان۔ حبہٕ اوس زیٖراک تہٕ جکھن وول۔ گرس منٛز اوسُکھ دۄہے دانٛدٕ وزُن آسان، لڑایہِ آسان۔ دانٛدٕ وزُن گوٚو لڑایہِ۔ نبہٕ اوس نہٕ حبٕنۍ کانٛہہ کتھا مانان۔ ٲخٕر پیوکھ بیوٚن بیوٚن نیرُن۔ حبہٕ لوٚگ رٕتۍ پٲٹھۍ گرٕ کرنہِ، اما پوٚز نبس وول شِکسن نال۔ کیازِ حبہٕ اوس کرن وول اصل، سُہ اوس دانا، تٔمۍ کوٚر اصل پٲٹھۍ گرٕ۔ ییٚلہِ وُٹھن سوٚمب انِمہٕ تہٕ بِٹیوس نہٕ تہٕ گوٚو أکِس خۄجس نِش۔ کس نِش گوٚو؟ خۄجس نِش۔ دوٚپنس، "خۄجہِ صٲب، شوٹھ رٹتن طلبس۔" طلبس گوٚو موہنیوٗ رٹتن۔ "خدمتھا کرہاے۔" خۄجن دوٚپُس، "مےٚ چھِ موہنیوٗ ضروٗرت، مگر مےٚ گژھِ سُہ موہنیوٗ آسُن، ییٚمِس نہٕ زانٛہہ ژکھ کھسہِ۔" یا ووٚنُس، دوٚپنَس، "مےٚ چھُ موہنیوٗ ضوٚرَتھ، مگر مےٚ گژھِ سُہ ہیوٗ آسُن، یَس نہٕ ژکھ زٕہٕنۍ کھسہِ۔ ییٚمے ساتہٕ ژکھ کھسٮ۪س، تَمے ساتہٕ ژَٹَس بہٕ نَس۔" نَبَن دوٚپُس، "مےٚ حظ چھُ یہِ شرط منظوٗر۔" خۄجَن کوٚرُس طلب مُقرر تہٕ بیوٗٹھ نَبہٕ موہنی گٔرۍ کرنہِ۔